اتونا الجزاء من جنس العمل یوت انسان ووان چھ تتھے چھ لونا یوس انسان بچس کتھے زہ سود کرے یوس انسان بچس سۭتۍ ہمیشہ ہارش آسہِ تیز آسہِ تروش آسہِ سُہ کِتھ پٲٹھۍ مےٚ چھِ اکثر یِوان واریاہ اصحاب تَلہٕ حظ أمِس بَچَس مُتعلِق ؤنۍ تو اَسہِ کینٛہہ اکثر چھُ آسان تِہُنٛد یِہوٚے أمِس دِیِو تریش پٔرِتھ أمِس دِیِو پھۄکھ کیٛازِ حظ یہِ حظ چھُ واریاہ تیز بہٕ چھُس سوال کَران مےٚ ؤنۍ تو زبان کُس بولان دَپان یہِ حظ چھُ کٲشُر بولان دوٚپُکھ سُہ کَتہِ ہیوٚچھُن دَپان گَرِ حظ أسۍ حظ چھِ گَرَس منٛز کٲشُرُے بولان مےٚ دوٚپُکھ ییٚلہِ کٲشُر أمۍ گَرِ ہیوٚت تیز تیزَر کَتہِ ہیوٚچھ تیزَر کٕہٕنٛدِ ہیوٚچھُن سُہ ہیوٚچھُن ہَمسایَن ہٕنٛدۍ ہہ یہِ چھُ مَسلہٕ سانہِ خٲطرٕ کھڑا گژھان ییٚلہِ أسۍ یورٕ تیزَر چھِ وَوان پَتہٕ چھُ تیزرٕے اورٕ لونُن تہِ پٮ۪وان چھُ بوٚڑ بارٕ شرعی قٲیدٕ بَنیومُت الجزاء من جنس العمل ایز یوٗ سو سو شیل یوٗ ریٖپ یُتھ تُہۍ ؤوِو تیُتھُے لوٗنِو ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله واشهد ان محمدا عبده ورسوله صلى الله عليه وآله وأصحابه وسلم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعة ضلالة وكل ضلالة في النار قال الله تعالى رب هب لي من الصالحين فبشرناه بغلام حليم فلما بلغ معه السعي قال يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى قال يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين فلما أسلما وتله للجبين وناديناه أن يا إبراهيم قد صدقت الرؤيا إنا كذلك نجزي المحسنين إن هذا لهو البلاء المبين وفديناه بذبح عظيم وتركنا عليه في الآخرين سلام على إبراهيم إنا كذلك نجزي المحسنين إنه من عبادنا المؤمنين وقال رسول الله صلى الله عليه وسلم إن الله طيب لا يقبل إلا طيبا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
اللهم اجعل القرآن العظيم ربيع قلوبنا وشفاء صدورنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعز الإسلام والمسلمين وأذل الشرك والمشركين وذلل أعداءك وأعداء الدين وأعلي راية الإسلام والمسلمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. بشمار حمد سنا الله تعالى سكون بشمار درود السلام محمد الرسول الله صلى الله عليه وسلم بيت الله تعالى نقر أسي إنايت عشر ذي الحجة يزن أقبى بركة موكوچو یت اشرس یعنی دہن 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 رسن اللہ تعالیٰ فضیلت دیت عظمت دیت قرآن کریم مز سورۃ الفجر اندر اللہ تعالیٰ قسم ہاوان والفجر قسم فجرک ولیال عشر بی قسم دہن رسن ہند حافظ ابن کثیر رحمت اللہ علیہ یہ بیان کہ اکثر و بیشتر مفسرین ہند ونن کیمن دہن روچن ہند ات سورہ شریف مز اللہ تعالیٰ قسم ہاوان تم سے ذلحج کیم دہ روز یل رات ون ات اندر دہ تہ شامل بلکہ محقق علماء یم تحقیق کران تہد ون کہ اگر اس دہن رسن ہند مجموعہ وچھو فضیلت اعتبار سرس سہ رمضان المبارک آخری دہ رس مگر اگر اس دہن ہند فضیلت اعتبار وچھو تیل چھ ذلحج کم گڈنک دہ دہ ساروی کھوتہ زیادہ افضل تکیازی ات اندر واریہ خیر واریہ ثواب ات مز یوم عرفہ یت عرفہ کس دہس پہ اللہ تعالیٰ یتن لوکن مغفرت کران تیتن چھ اللہ تعالیٰ وریس اندر بی کن دہس پہ تیتن لوکن مغفرت کران رب العالمین کرن اس تہ مغفرت بی کرن رب سانن والدینن سانن استادن یمن ہند اس پہ حق چھ رب کرن تمن سارنی مغفرت یہ مغفرت چھ اہل عرفہ یعنی یم عرفاتس مز حاج صاحب جمع آسن تہند خاطر خاص یہ امید انشاء اللہ ساری مسلمان امک امیدوار اللہ تعالیٰ کرن عازمین حجن ہز یہ زیارت تہند خاطر سہل تو آسان بی نوازن اللہ تعالیٰ سارنی حج مبرور سیت بی یہ تمن اللہ تعالیٰ خیر سیتھ نوازی رب العالمین کرن اس تہ پنہ فضل و کرم ستن تت اندر شامل تو شریک یت عشرس اندر یم اس پہ ذمہ داری عائد گسان تاز حدیث مبارکس اندر تہ آو ون کہ مامن ایامن العمل الصالح احب اللہ جل وعلا من هذه العشر تم پور ورس اندر دہی یمن دہن اندر عبادت اللہ تعالیٰ زیادہ ٹوٹ آسہ ہا یمن دہن دہن ہند کھوت توے ضرورت کہ یمن دہن دہن اندر یت عشرس اندر گژھ مسلمان زیادہ کھوت زیادہ اہتمام کرن عباداتن ہند زیادہ کھوت زیادہ اہتمام کرن ذکر اللہ یم زن اہم اہم عبادات صدقہ خیرات اعتبار ذکر اللہ اعتبار نفل نمازن ہند ادائیگی ہند اعتبار بی مختلف مزید یم زن ملت ابراہیم اندر ذمہ داری یوان چھ تم ذمہ داری گس نباونچ کوشش کرنی یمو ذمہ داریو اندر چھ اخ ذمہ داری اس برونٹھ کنتھن یوان یت عشرس مز یو زن ادا چھ پتہ یوان کرن عید الاضحیٰس پہ یا عید البقرہ یت ونان چھ بیٚیہِ تَتھ سۭتۍ پَتہٕ قۄربٲنی ہٕنٛدٮ۪ن مٔزیٖد ترٛٮ۪ن دۄہَن اَندَر یہِ چھُ قۄربٲنی ہُنٛد اَکھ عظیٖم سُنت
قربٲنی ہُنٛد یہِ سُنت یُس زَن اِبراہیٖم علیہ الصلوۃ والسلامن ہٕنٛدِ پٮ۪ٹھ شروٗع گوٚو، یَتھ أسۍ وَنٲنی چھِ سُنتِ اِبراہیٖم علی نبیِّنا وعلیہ الصلوۃ والسلام. اِبراہیٖم علیہ الصلوۃ والسلامن یُس یہِ سُنت اللہ تعالیٰ ہن سانہِ خٲطرٕ جاری و ساری تھوٚو، أتھۍ سُنت کِس بارَس منٛز چھِ ییٚتہِ نَسَن کینٛہہ مختصر کلمات تۄہہِ برونٛٹھ کَنٮ۪تھ تھاوٕنۍ. گۄڈنٮ۪تھ ترٛاو أسۍ تِمن آیاتِ بیناتن نظر یِم زَن اَتھ سِلسِلَس منٛز آمٕتۍ چھِ سوٗرَت الصافاتَس منٛز قرآنِ مجیٖدَس منٛز آیت نمبر 100 پٮ۪ٹھٕ آیت نمبر 110 تام. یِمن آیاتن اندر چھُ اللہ تعالیٰ قۄربٲنی ہُنٛد سُہ مضموٗن ویٚژھناوان یُس یَتھ سانہِ یُس زَن یہِ سُنت قۄربٲنی چھِ اَمہِ خٲطرٕ بَنیو بُنیاد. مۄختصر چھُو تُہۍ سٲری زانٲنی کہِ اللہ تعالیٰ ہن ہسا دیُت حُکُم اِبراہیٖم علیہ الصلوۃ والسلامن کہِ تُہۍ کٔرِوُن پَنُن بَچہِ اِسماعیٖل علیہ الصلوۃ والسلام ذبح یا قۄربان. اَمہِ پَتہٕ ہسا تُل تِمو اَمیُک قدم، اللہ تعالیٰ ہن کوٚر تِمن سُہ ذبح کرنہٕ برونٛٹھ قبوٗلیت عطا، بیٚیہِ کوٚر اللہ تعالیٰ ہن تِہُنٛد یہِ سُنت پتہٕ عالمی انسٲنیتس اندر جٲری. مۄختصر چھِ أسۍ یی زانان، یِہے سُنت چھِ أسۍ یِمن ایامن اندر وٕچھان اَمہِ کُے احتمام مسلمان کران. کانٛہہ چھُ جانورس انان اکھ ذرِ کثیٖر خرچٲوِتھ، کانٛہہ چھُ رچھان بازے ؤری وادن بازے رٮ۪تہٕ وادن أمِس جانورس، کوٗشِش چھِ یِہے کران کہِ بہٕ کرٕ ہا اتھ سُنتس پٮ۪ٹھ عمل. مےٚ تہِ گوٚژھ یہِ اِبراہیٖم علیہ الصلوۃ والسلام دِس نقشس پٮ۪ٹھ اجر و ثواب میلُن. مگر گۄڈنٮ۪تھ ترٛاوہو أسۍ نظر تِمن آیاتِ بیناتن یِمن اندر یہِ قۄربٲنی ہُنٛد آغاز چھُ، قۄربٲنی ہُنٛد تذکرٕ آو اتھ منٛز کِتھ پٲٹھۍ کوٚر اللہ تعالیٰ ہن یہِ واقعہ بیان، تہٕ تتھ بیانس اندر کیاہ چھُ سانہِ خٲطرٕ نصیحت. یہِ چھُ بُنیٲدی مطلب یِمن آیاتِ بیناتن ہُنٛد ییٚتہِ نَسَن بیان کَرُن. اللہ تعالیٰ فرماوان آیت نمبر 100 پٮ۪ٹھ ییٚلہِ شروٗع کران، فرماوان اِبراہیٖم علیہ الصلوۃ والسلامن کوٚر دُعا، دُعا کوٚرُن پروردِگارس کُن کہِ مےٚ کر اولادو اندرٕ عطا، مگر اولاد گوٚژھ آسُن کمو اندرٕ، نیکوکارو اندرٕ. دعا چھُ رب نقل کران کہِ اِبراہیٖم علیہ الصلوۃ والسلامن کیاہ کوٚر دُعا، ربِ اے میانہِ پروردِگار حب لی، مےٚ کر عطا من الصالحین، نیک اولادو اندرٕ. ییٚتہِ نَسَن چھُ سون توجہ پھِران اللہ تعالیٰ کہِ انسٲنی نسلٕچ بقا یۄس چھےٚ، یُس یہِ تسلسل جاری چھُ، اتھ خٲطرٕ تھوٚو اللہ تعالیٰ ہن اسہِ حُکُم اکھ، سُہ گوٚو تُہۍ کٔرِو نِکاح. فن کہِ ہو ما تاب لکم من النساء، تُہۍ کٔرِو پسندیٖدٕ حلال خواتیٖنن سۭتۍ نِکاح. نِکاح کیو مقصدو اندرٕ کوٚرُم بیان، اکھ مقصد سُہ گوٚو اولادِ صالحُک تلاش. اولادِ صالح کِس بارس منٛز فرمون نِکاح کرُن چھُنہٕ اولاد بننہٕ خٲطرٕ کٲفی، یوٚتام نہٕ اللہ تعالیٰ نوازِ اولاد کہِ نعمتہٕ سۭتۍ. اوے چھِ أسۍ وٕچھان بعض لوٗکھ یِم نِکاح تہِ کران، بازے اَکہِ کھۄتہٕ زیادٕ نِکاح کران، مگر اولادٕے نہٕ آسان. ڈاکٹرن نِش علاج و معالجہِ کران، وننہٕ یِوان تِمن اسہِ نہ حظ چھُنہٕ کانٛہہ تُہُنٛد تکلیٖفٕے سمجھی یِوان، تۄہہِ چھُنہٕ کانٛہہ سُہ تکلیٖفٕے یتھ أسۍ کرو علاج. یہِ کیاہ آسان؟ یہِ آسان اللہ تعالیٰ سُنٛد یُس أمۍ صوٗرت و شوٗر آسان بیٚکِس جایہِ ویٚژھنو کہِ سُہ یۄس یژھان چھُ تَس چھُ نیٚچِوِ کران عطا، یۄس یژھان چھُ تَس چھُ کورِ کران عطا، یۄس یژھان چھُ تَس چھُ دُشوَے کران عطا، یۄس یژھان چھُ تَس چھُ دُشوَے رُکاوان. اس لیے یہِ اولاد عطا کرُن یا نہ کرُن یہِ چھُ اللہ تعالیٰ سُنٛد فٲصلہٕ آسان. یتھ متعلق اسہِ دُعا تہِ آو ہیٚچھناونہٕ، اللهم لا مانع لما اعطیت، اے اللہ یہِ ژٕ عطا کرکھ تتھ چھُنہٕ کانٛہہ تہِ رُکاون وول، ولا مُعطی لما منعت، تَتھ چھُنہٕ کانٛہہ دِنہٕ وول یہِ کینٛژھا ژٕ عطا رُکاوَن وول، یہِ کینٛژھا ژٕ عطا کران آسان.
تَتھ چھُنہٕ کانٛہہ عطا کَرَن وولٕے کینٛژاہ دِوان آسَکھ ژٕ. وَلا يَنفَعُ ذَا الْجَدِّ مِنْكَ الْجَدُّ. کٲنٛسہِ شانہٕ وٲلِس لَگہِ نہٕ چٲنِس دربارَس منٛز کانٛہہ تہِ شان بَکار سِواے نہٕ تَس چون رحم آسہِ رۄب العالمیٖن کٔرِن تَمام مُسلمان نِس حالَس پٮ۪ٹھ رحم. گوٚو رب چھِ ہیٚچھناوان کہِ نِکاح کَرنہٕ باد گوٚژھ تۄہہِ تَڑپ آسٕنۍ، تلاش آسٕنۍ اولادِ صالحینَن ہٕنٛز. تَتھ أنٛدٕر کیٛاہ چھُ تۄہہِ کَرُن؟ تۄہہِ چھُو دُعا کَرُن. دعا کَس کُن چھُ کَرُن؟ رجوع کَس کُن چھُ کَرُن؟ اللہ تعالیٰ سٕنٛدِس دربارَس کُن. رۄبَن تھوٚو نہٕ کہِ فلٲنۍ قبرِ پٮ۪ٹھ میلَن نیٚچِوۍ، فلٲنۍ آستانَس اَنٛدَر میلَن کورِ، فلٲنۍ بُزرگ چھُ دُشوَے بٲگراوان یا فلٲنۍ صاحب چھُ دۄیو منٛز اَکھ بٲگراوان. یہِ چھُ مُشرِقیٖنَن ہُنٛد دیٖن. اللہ تعالیٰ سُنٛد دیٖن چھُ کہِ اولاد دِنہٕ وول یا رُکاوَن وول چھُ حضرتِ اللہ جل شأنہ. پَتہٕ تھٲیِو اللہ تعالیٰ ہَن اَمہِ دُعاہٕکۍ الفاظ تہِ اَسہِ ہیٚچھنٲوِتھ کہِ تُہۍ کِتھ پٲٹھۍ مٔنٛگِو. مٔنٛگۍزیو رَبِّ حَبلی مِنَ الصَّالِحِین، میٛانہِ پَروَردِگار مےٚ کَر صالِحین نیک اولادا وَنٛدرٕ عطا. یِژھے رۄب العالمیٖنَس منٛز گوٚو رۄب کٔرِن اَسہِ تہِ اولادِ صالِح عطا. یِم صاحبِ اولاد چھِ اللہ تعالیٰ کٔرِن تِہنٛدٮ۪ن بَچَن اَصلُک ہِدایت. رۄب کٔرِن یَتھ جماعتَس تہِ اَصلُک ہِدایت، بیٚیہِ تَمام مُسلمانَن کٔرِن رۄب اَصلُک ہِدایت. اِسلیے ییٚلہِ وۄنۍ رۄبَن یہِ دعا تہِ ہو، پَتہٕ ہٲوٕن مِثال تہِ اَمِچ. تُہۍ وٕچھِو ییٚلہِ یہِ أکۍ صاحِبَن، میٛٲنۍ خلیٖلَن، میٛٲنۍ پیغمبرَن یہِ دعا کوٚر، اَسہِ کِتھ پٲٹھۍ کٔر تٔمِس اِجاب. کانٛہہ جاہِل چھُ دَپان مےٚ گوٚو یہِ دعا کَران یوٗت کال، مےٚ میوٗلٕے نہٕ اولاد مثلاً. أمِس چھَنہٕ پَتہ کہِ اَتھ یا تہِ چھِ أمۍ سٕنٛز کانٛہہ خٲمی اَتھ منٛگنَس اَنٛدَر، نَتہٕ چھُ رۄبہٕ سٕنٛز کانٛہہ حِکمَت أمِس نہ دِنَس اَنٛدَر. أمِس چھُ منٛگُن، پَتہٕ چھُس رۄبَس پٮ۪ٹھ فٲصلہٕ ترٛاوُن. تہٕ رۄب العالمیٖن کٔرِن اَسہِ تہِ رُت سَمٕج عطا. دعا ہیٚچھنو رۄبَن، مِثال دِژٕن اِبراہیٖم علیہ الصلوۃ والسلامَن ہٕنٛز تہِ، تِمو تہِ کوٚر دعا. پیغمبر تہِ رۄبَس منٛگان، رۄبِ اے میٛانہِ پَروَردِگار، ژٕے چھُکھ میون پالَن وول، یِم چیٖز میٛانہِ پَرؤرشہِ منٛز مےٚ ضٔروٗرت چھِ تِمَن منٛز چھُ بَچہِ، سُہ بَچہِ کَرُن مےٚ عطا. مگر خالی بَچہِ نہٕ، یا نا اہل بَچہِ نہٕ، مےٚ کٔرۍزِ عطا رۄبِ حَبلی مِنَ الصَّالِحِین، نیکوکار بَچو أنٛدرٕ کٔرۍزِ عطا. یُس بَچہِ پَتہٕ پَگاہ ییٚلہِ سِنِس شعوٗرَس واتہِ، ییٚلہِ سِنہِ تکلیٖفَس واتہِ، ییٚلہِ یہِ بالغ گژھِ، یہِ گوٚژھ نیکوکارو أنٛدر آسُن، رٕتیو أنٛدرٕ آسُن. زیوِ نہٕ اورَے رُت کینٛہہ، اِلا یہِ کہِ یہِ بَنہِ نیکوکار. یِتھ پٲٹھۍ مُفَسِریٖنو اَتھ تشریح کٔر، پرٛمُکھ یہِ کیٛاہ گوٚو رۄبا مےٚ کٔر نیکوکارو أنٛدرٕ عطا، مطلب گوٚو یہِ سُہ بَچہِ کَرُن مےٚ عطا یُس پَگاہ ییٚلہِ سِنہِ شعوٗرَس واتہِ، ییٚلہِ بالغ واتہِ، سُہ آسہِ صالِحیٖنو أنٛدرٕ. رۄب العالمیٖن دِیِن اَسہِ صلاح و فلاحٕچ وَتھ اِختیار کَرنُک توفیٖق. عبادت فرماوان اللہ تعالیٰ ییٚلہِ تٔمۍ دُعا کوٚر، فَبَشَّرْنَاهُ بِغُلامٍ حَلِيمٍ، پَس دِژ اَسہِ تٔمِس بَشارت، یعنی خۄش خبری، بِغُلامٍ یعنی تِتھِس بَچہِ سٕنٛز، حَلیٖم یُس بُردبار اوس. یہِ گوٚو دُعا کَرُن، یہِ گٔے رۄبہٕ سٕنٛز اِجابت کَرٕنۍ. اَتھ اَنٛدَر چھُ ساروی کھۄتہٕ بوٚڑ بارٕ مَسلہٕ، سُہ گوٚو یقیٖن. تِکیٛازِ اِنَّمَا الْأَعْمَالُ بِالنِّيَّاتِ وَإِنَّمَا لِكُلِّ امْرِئٍ مَّا نَوَىٰ. یُس آزمٲیِش کَرِ، وٕچھو میلیٛا کِنہٕ نہ، بَسا اوقات چھُ تٔمِس سوے آزمٲیِش بٔڑراونہٕ یِوان. یُس یہِ یقیٖن تھاوِ کہِ رۄب چھُ قادِر مُطلق، تَس چھَنہٕ کٕہٕنۍ تہِ رُکاوَٹ میون دُعا قبوٗل کَرنَس اَنٛدَر، تَسُنٛد دُعا چھُ اللہ تعالیٰ ضروٗر قبوٗل کَران. رۄب العالمیٖن کٔرِن سٲنۍ رُتہِ دُعا تہِ قبوٗل. دعا ییٚلہِ اِبراہیٖم علیہ الصلوۃ والسلامَن کوٚر، بشارت دِژٕس اللہ تعالیٰ ہَن تِتھِس بَچہِ سٕنٛز، غلام چھِ عربِیَس منٛز بُنیٲدی طور بَچَس وَنان، تِتھِس بَچہِ سٕنٛز دِژنَس بشارت یَس رۄب صِفت پانَے بیان کَران، حَلیٖم یُس بُردُبار اوس. ییٚتنَس چھُ بیٚیہِ مَسلہٕ یِہوٚے، یہِ اوس نہٕ زٮ۪نہٕ وِز بُردُبار، بٔلکہِ ییٚلہِ یہِ ووت سِنہِ شعوٗرَس، یعنی زٮ۪نَس یا زٮ۪نہٕ وِز ییٚمہِ ساتہٕ یہِ اوس، یا اَمہِ پَتہٕ یِم زَن أمۍ سٕنٛدۍ بَچپَنٕکۍ معاملات اوس، أمِس بَچَس یہِ تہِ اوس وَدان، یہِ بَچہِ تہِ اوس، أمِس تہِ اوس پیشاب بَسا اوقات نیٖرِتھ ژَلان. یِتھ پٲٹھۍ بَچَن چھُ گژھٲنی معاملات، تِم عوارِض گٔے أمِس بَچَس. مگر ییٚلہِ یہِ سِنہِ شعوٗرَس ووت، سِنہِ تکلیٖفَس ووت، تَتھ وٲنٛسہِ ووت ییٚمہِ ساتہٕ باشعوٗر چھُ بَنان،
ذمہ دار چھ انسان بنان ام ساتو سے حلیم وج یعنی اسماعیل علیہ الصلوۃ والسلام رب کائنات چھ فرماوان یت لفظس اندر کہ اس دیت تمس بردبار بچہ گو نیکو کار بچہ سن ساری کھت بڑ بار کوالٹی سو گس بردبار آس بردبار گو کیا حلیمی کیا گئی حلیمی گئی عام پٹ ونو اس حلیمی گئی نرمی حلیمی گئی اس چوک مدر آس ثالا حلیمی گئی اس فوراً آس نا گسان غضب نا یہ خاص کر مالس ماج ہندس بارس مجھ یتھ بچہ بخا تاز بازی یی نمس کات سمجھ اس مول موج تمس ونان آس مگر یہ آس تم انداز قبول کران زن تو امس اصل پاٹ سمجھ کہ یہ میان خطر خیر تمہ انداز سہ مالس ماجہ ہند حکم مانان تو زانا یل یہ جذبہ آس یل نرمی آس یت پہ بیکس صورت اسراس من رب وضاحت کر کہ وقف لہما جناح ذل من الرحمہ کہ مالس ماجہ بروٹ کنیتھ عزی رحمتک شفقتک پکھ تھوان نرم پس تز تھوان یت علماء کر وضاحت نری تز تھوان پس فیک تز تھوان پس نظر تز تھوان پس زبان تز تھوان پس گو چانس پریت کن یوزن چون وجود انگ انگ تتھ اندر گژھ نرمی آسن نیستی آسن بردباری آسن حلیمی آسن یہ گو فبشرنا ہو بے غلام حلیم سب مس فرما بردار زانون تو مانون امس ون حلیم بچ تمچ گئی پتہ یہ مثال بروٹ کنت برپا کہ امس بچس ونان ٹھی گسن قربان یہ دپان قربان نا یہ حکم تہ دن آو بہ تر خطر تیار یہ حلیمی ہند ثبوت آ توے اگر بچہ آس وار عبادت گزار مگر اگر سہ مالس ماجہ ست حلیم چھن سہن صالحین مس اگر بچہ آس کوتا تہ لوکن بکار ان وول مگر اگر نس مالس ماجہ بروٹ کنیتھ نرم آس سہن نیکو کارو مس یہ من صالحین غلام حلیم یعنی نرم نیستی توازو انکساری عاجزی پنن والدین بروٹ کنیتھ اختیار کرن وول یہ گو صالحین مس رب بنوین اس پنن والدین ہند خاطر صالح ابت فرما اللہ تعالیٰ فلما بلغ معه السعی پتہ یل یہ بچہ ووت تس ست یعنی پنس مالس ست السعی یعنی دوڑ دوپس یہ گو وی بوڑ پہن یہ پکت پھیرت تھورت ہیکان مگر رب سن فرماون وچھو تو حلیم کیا چھ آسان معه السعی اسک تم دی بچہ وچھان یم ژوہو گھنٹو منز ژور گھنٹہ تن ژتجی منٹ تن ژور منٹ تہ پنس مالس ماجہ سن گزارا یہ حلیم تو صالح ون تس فلما بلغ معه معه گو تس ست یعنی مالس ست گو بچہ سند اک بوڑ بار صفت سہ والدین ست تم ست وتھن بہن وول تہندس خیرس من تم پت پت تہندس شرس من تم پت پت یہ حلیم سن تو صالح بچہ سن نشانی اوے فرما ربن فلما بلغ معه السعی یل سہ مل نت مول بروٹ ونس ہم اکی ونس کہ یہ دپو کس تس ست ووت سہ ات پھیرن تھورن ونس مطلب یہ مالس ست ست تس سندین یس ونان سنس زمانس من اشارن پہ پکان یل یہ صفت امس اندر آس تم سات ونان حلیم تم سات ونان صالحین مز یہ صفت اس اسماعیل علیہ الصلاۃ والسلام فرما اللہ تعالیٰ فلما بلغ معه السعی یل یہ بچہ یعنی اسماعیل علیہ الصلاۃ والسلام پنس مالس یعنی ابراہیم علیہ الصلاۃ والسلام ست ووت دوڑ دوپس پھیرنس تھورنس پکنس چکنس محنتس مشقتس ات مرحلس پہ یل یہ ووت فرما قال امس ونان یعنی پن باب صب ابراہیم علیہ الصلاۃ والسلام یا بنی ای میان چاچ گوبرا اگر تھی عربی من وچو یہ لفظ یا بنی مطلب اے میرے پیارے بیٹے ای میان چاچ فرزند آ گو یا بنی و میان گوبرا بیا گو یا بنی ای میان چاچ فرزند تاز ات مطلب توے چھس بہ ات پہ زور دیوان یہ کیا مطلب گو یا بنی ای میان چاچ فرزند ای میانی
ہر دل عزیز اسہ ونان یا عزیز گوبرا چاچہ گوبرا فرماوان چس اے میانہ چاچہ فرزند انی ارا فی المنام بے شک بچس وچھان پنس خوابس مس یہ وچ تمو اکہ لٹ کن اکہ کھت زیادہ یہ ممکن الفاظ زن دلالت کران یہ اکہ کھت زیادہ ٹائم وچھن آمت کی انی ارا فی المنام بے شک بچس وچھان خوابس مس انی اذبحک وچھان کیا چس بہ ز ذبح کرا بچس خوابس مس وچھان کہ بہ ز ذبح کرا فانظر ماذا ترا ون سوچ سہ ات معاملس مز چن کیا رائے اشار چھو مے میانہ خاطر یہ کہ مے وچھک ز ذبح کران بہ ز ذبح کران میانہ خاطر چھ یہ چھن لفظ کیا چھس بہ تشریح عرض تہ کران کہ مے چھ یہ رب سد حکم تکیاز خوابس چھ نبوتک اکھ حصہ قرار دن کن حدیثس مز شیتاجی ہم حصہ کن مز ژتجی ہم حصہ تو بہر صورت خواب چھ نبوتک اکھ حصہ اکھ قرار دن پیغمبرن ہند خواب چھ حتمی طور حق تو پوز آسان غیر پیغمبر سند خواب چھ ترین حصن مز گسان تقسیم یا تو آسان ذہنی تخیلات دہس کران کانہہ کام یہ چھ وچھان خوابس مز یا تمس رب سند طرف خبر یا تمس انسانس شیطان سند وس وس مگر پیغمبر سند خواب چھ ہمیشہ حق آسان بیس تس خاطر رب سند طرف وحی آسان اس لیے تمو سمجھ یہ میانہ خاطر وحی گڑ وچھو مول کم انداز مول چھن دپان مے حض آو خوابس مز کان صاحب یم مے دوپ کہ رب چھ دپان نچو کرن ذبح مول وچھ خواب کہ سو کران پنس بچس ذبح مول چھ ابراہیم علیہ الصلوۃ والسلام خلیل الرحمن یا خلیل اللہ چھ نہ یوں ہی ناو پیومت یہ کوتاہ سمجھدار گژھہ آسن بظاہر چھ یتھ مز کہیں تہ لفظ کہ یہ رب سند طرف تمس جن زن جبریل علیہ الصلوۃ والسلام آمت یا کان شش دن وول سوزن ہند یا شش ہیت آمت کان شش وول کہ ژ کرن سا پنن بچہ ذبح لفظ چھ یہ ونان کہ مے وچھ پنن پان بہ خوابس مز ژ ذبح کرا امہ پتہ ییلہ مول سند یہ فہم آس کہ یہ میانہ خاطر حکم تو میون اس مے حکم رب سند طرف یہ سہ پوز امیک مطلب گو مے پزی ات پہ قدم تل یہ مول سند فہم تتھن مالن اللہ تعالیٰ اسماعیل ہی علیہ الصلاۃ والسلام تتھ صفات ہی اولاد عطا کران گو ضرورت گڑ مول سند فہم امہ پتہ وچھو طریقہ کار ژ کر غور و خوض تکیاز بچہ چھ لکٹ بچہ چھ لڑک پنس مز بچہ چھ تات وانس اندر اللہ تعالیٰ کرن فضل سانس سماجس مز بنو اس یہ ہیکہ اور کیہ تہ ونت مے اس حالالی ونان شخص اکھ بچہ سندس بارس مز دعا کرو رب العالمین کرن تس تہ اصلک ہدایت دپ یور چھ کانہہ کات ونان اور چھ عجیب و غریب جواب یم زن بعضی شاید اسلام کس بارس مز یتھ ممبرس پہ نقل کرن تہ چھن صحیح تیوت جواب تہ چھ بعضی اتھس بچہ سن زبانی نیران تتھ چھ اکھ وجہ کہ یہ چھ لڑک پن یہ چھ ٹین ایج ات ونانی آ تہ وانس اندر چھ یہ بچہ اس لیے توے وچھو مول سند طریقہ فانظر ماذا ترا یہ نہ کہ وت سا فوراً بس بس سنت ژ ذبح کرت نہ فانظر ماذا ترا مے میول یتھ پاٹھ خواب ون چھ اتہ پور چن ذمہ داری ژ سوچ ژ کر غور و فکر ژ وچھ چن رائے کیا یی سو کر برونٹھ کنتن پیش یہ چھ ابراہیم ہیو مول تم سند طریقہ کار آسان علیہ الصلوۃ والسلام امہ پتہ یم سات اس وچھان چھ ابراہیم اسماعیل علیہ الصلوۃ والسلام جواب قال بچہ چھ جواب دیوان یا ابت اے میرے پیارے ابا جان اے میانہ چاچہ باب صب یور ونن یا بنیا مول چھ ونان یعنی ابراہیم علیہ الصلوۃ والسلام یا بنیا اے میانہ چاچہ گوبر تس چھ پتہ جواب میلان یا ابت اے میانہ چاچہ ابا جان ات ونان الجزاء من جنس العمل یوت انسان ووان چھ تتھے چھ لونان یس انسان بچس کتھی زہ سود کرے یس انسان بچس سۭتۍ ہمیشہ ہارش آسہ تیز آسہ تروش آسہ سہ کتھ پٲٹھۍ مے چھ اکثر یوان واریاہ اصحاب تل حظ امس بچس متعلق ؤنۍ تو اسہ کینہہ اکثر چھ آسان تہند یہے امس دیو تریش پرتھ امس دیو پھوکھ کیازِ حظ یہ حظ چھ واریاہ تیز بہ چھس سوال کران
مےٚ ؤنۍ تو زبان کُس بولان؟ دَپان یہِ حظ چھُ کٲشُر بولان. مےٚ ووٚنُکھ سُہ کَتہِ ہیوٚچھُن؟ دَپان گَرِ حظ. أسۍ حظ چھِ گَرَس منٛز کٲشُرُے بولان. مےٚ دوٚپُکھ ییٚلہِ کٲشُر أمۍ گَرِ ہیوٚت تیزَر کَتہِ ہیوٚچھ؟ تیزَر کٕہٕنٛدِ ہیوٚچھُن؟ سُہ ہیوٚچھُن ہَمسایَن ہٕنٛدۍ. ہہ یہِ چھُ مَسلہٕ سانہِ خٲطرٕ کھڑا گژھان ییٚلہِ أسۍ یورٕ تیزَر چھِ وَوان پَتہٕ چھُ تیزرٕے اورٕ لونُن تہِ پٮ۪وان. چھُ بوٚڑ بارٕ شرعی قٲیدٕ بَنیومُت الجزا مِن جنس العمل. ایز یوٗ سو سو شیل یوٗ ریٖپ. یُتھ تُہۍ ؤوِو تیُتھُے لوٗنِو. یی چھُ یَتھ آیتِ کریٖمَس اَندَر اَسہِ برونٛٹھ کُنَتھ یِوان. مول چھُ دَپان یا اَبَچہِ اے میٛانہِ چاٹھِ گوٚبرا. بَچَس چھُ دَپان مول چھُ وَنان یا بُنیا اے میٛانہِ چاٹھِ فرزَندا. بَچہِ چھُ وَنان یا اَبَچہِ اے میٛانہِ چاٹھِ اَبا جان. فرماوان اللہ تعالیٰ کیٛاہ دیُت جواب اسماعیل علیہ الصلاۃ والسلام؟ افعل ما تؤمر. وٕچھو جواب اللہ تعالیٰ سٕنٛدِ طرفہٕ ہدایت. وٕچھو بیٚیہِ الفاظ. جواب کیٛاہ شوٗبہِ؟ یُس اِنتِہا درجُک فرما بردار آسہِ تٔمۍ سٕنٛدِ طرفہٕ شوٗبہِ ہا جواب کَر حظ مےٚ ذبح. یُس اِنتِہا درجُک فرما بردار آسہِ تٔمۍ سٕنٛدِ طرفہٕ شوٗبہِ ہا جواب کَر حظ مےٚ ذبح ییٚلہِ ژےٚ یی سَمجھُتھ کہِ رۄب چھی ژےٚ حُکُم دِوان بَچہِ کَرُن ذبح. مگر اِسماعیٖل علیہ الصلاۃ والسلام ہُنٛد جواب چھُ بدل. تِم چھِ دَپان اِفعل ما تؤمر. ژٕ کَر تہِ یہِ کینٛژھا ژےٚ حُکُم دِنہٕ ٲے. گوٚو یُتُے یوت نہٕ کینٛہہ ییٚمہِ خابُک تُہۍ تذکِر چھِو کَران. اَمہِ علاوٕ یہِ کینٛژھا ژےٚ حُکُم, یہِ کینٛژھا تۄہہِ حُکُم. حُکُم دِنہٕ وول کُس؟ حضرت اللہ جل شان. یہِ کینٛژھا تۄہہِ حُکُم دِنہٕ آو تَتھ حُکمَس کٔرِو تُہۍ تعمیٖل. گوٚو بہٕ چھُس نہٕ ییٚتہِ نٕے یوت رُکان کہِ یَتھ حُکمَس برونٛٹھ کَنٮ۪تھ کَرٕ بہٕ ہوٚٹ پیش گَردَن پیش, بٔلکہِ یُس تہِ کانٛہہ حُکمہ تۄہہِ آسہِ میٛٲنِس وارَس منٛز تُہۍ عملٲیِو تُہۍ. اَمہِ پَتہٕ وٕچھِو سَتَجِدُنی اِنشاء اللہ مِنا صابِر. سَتَجِدُنی اَن قریٖب لٔبِو تُہۍ مےٚ مگر سۭتۍ کیٛاہ؟ اِنشاء اللہ مِنا صابِریٖن صبر کَرَن والیو منٛز. صبر کَرُن مطلب کیٛاہ چھُ؟ عام یُس أسۍ صبر زانان چھِ سُہ گوٚو اگر کانٛہہ بُرٕ وَنہِ اَتٮ۪ن ژَکھ ژاپٕنۍ, یہِ ہسا گوٚو صبر کَرُن. مگر صبرَس چھِ ترٛےٚ قٕسٕم. اَکھ صبر گوٚو اَصبر علی طاعتِ اللہ, رۄبہٕ سٕنٛزِ فرما بردٲری پٮ۪ٹھ ڈاڈ کَرٕنۍ, یہِ گوٚو صبر. بیٛاکھ گوٚو اَصبر عن معصیتِ اللہ, رۄبہٕ سٕنٛزِ نافرمٲنی نِش پَتھ روزنَس اَندَر ڈاڈ کَرٕنۍ, یہِ گوٚو دوٚیِم صبر. ترٛیٚیِم گوٚو اَصبر علی اقدارِ اللہ, رۄبہٕ سٕنٛدٮ۪ن تقدیٖر کٮ۪ن فٲصلَن پٮ۪ٹھ صبر کَرُن. ساروی کھۄتہٕ اَفضل صبر چھُ اِنسان سُنٛد مُسلمان سُنٛد رۄبہٕ سٕنٛزو نافرمٲنیو نِش پَتھ روزُن, ساروی کھۄتہٕ بوٚڑ صبر. اِسلیے ییٚتِنَس یُس صبر چھُ سُہ چھُ اِسماعیٖل علیہ الصلاۃ والسلام فرمان اَصبر علی طاعتِ اللہ, رۄبہٕ سٕنٛزِ فرما بردٲری پٮ۪ٹھ کَرٕ بہٕ ڈاڈ, بہٕ آسہٕ اِنشاء اللہ صبر کَرَن والیو منٛز. اچھا اَمہِ پَتہٕ وٕچھِو یہِ چھُ لفظ سَننٕکۍ زٕ. نمبر اَکھ اِنشاء اللہ, گوٚو اگر رۄب سُنٛد فضل شامِل حال روٗد, میون سونٛچ, میون کَرُن, میون تَگُن, یے کُچھ نہیں ہے یوٚتام نہٕ اللہ تعالیٰ مہربان گژھِ. اگر تٔمۍ سٕنٛز مشیت ٲس شامِل حال, فضل اوس شامِل حال, بہٕ کَرٕ صبر, ورنہ نہیں ہوگا. یِہوٚے چھُ اِنشاء اللہ. دوٚیِم گوٚو مِنا صابِریٖن, صبر کَرَن والیو منٛز. سُہ مطلب گوٚو یُس تۄہہِ مےٚ پٮ۪ٹھ نظر چھِ صبرٕچ, کیٛاہ تیُتُے یوت صبر ہیٚکیٛاہ میٛانہِ دٔسۍ گٔژھِتھ؟ نہ, مُمکِن چھُ یہِ تہِ بٔڑۍ بٔڑۍ صبر کَرَن وٲلۍ چھِ گُزریمٕتۍ. بَجہِ بَجہِ صبرٕچ چھےٚ مِثال, یِمَن منٛز ایوٗب علیہ الصلاۃ والسلامَن ہٕنٛز بٔڑ مِثال چھےٚ صبرٕچ, صابِر آسنٕچ. گوٚو بَڑٮ۪ن بَڑٮ۪ن صابِرَن ہٕنٛدِس صبرَس سۭتۍ چھُ اُمید رۄبَس نِش کہِ سُہ کَرِ مےٚ تہِ بطورِ اَکھ بوٚڑ بارٕ صابِر اَکھ پیش. نَتہٕ گٔیو یہِ کہِ تُہۍ لٔبِو مےٚ بہٕ کَرٕ صبر, نہ, تُہۍ لٔبِو مےٚ صبر کَرَن والیو منٛز. گوٚو مُمکِن چھُ اللہ تعالیٰ دِی مےٚ سُہ وقوٗف, اللہ تعالیٰ دِی مےٚ سُہ صلاحیت, اللہ تعالیٰ دِی مےٚ سُہ توفیٖق کہِ بَڑٮ۪ن بَڑٮ۪ن صبر کَرَن والٮ۪ن ہٕنٛز اَکھ صبرٕچ مِثالہ روزِ قٲیِم. الحمدُاللہ سوے روٗز. أسۍ چھِ زانان ییٚلہِ تہِ کانٛہہ قۄربٲنی بیٚیہِ حُکمَس برونٛٹھ کَنۍ سَرِ تسلیٖم خمٕچ مِثال, تَتِنَسَن دِژ ساروِیو مِثال اِسماعیٖل علیہ الصلاۃ والسلامَن پَنٕنۍ گَردَن پیش کَرٕنۍ. اللہ تعالیٰ دِیِن اَسہِ تہِ رۄبہٕ سٕنٛدٮ۪ن فٲصلَن برونٛٹھ کَنۍ سَرِ تسلیٖم خم کَرنُک توفیٖق. فرما فلما اسلما, لفظَس سٕنِو پَتہٕ سٕنِو پنٛنِس سٲنِس اَکھ اَکھ گژھِ غور کَرُن
أسۍ تہِ چھِ مُسلمان الحمدُاللہ اَسہِ تہِ چھِ اِسلامَس پٮ۪ٹھ پَس مگر رۄب فرمان فلما اسلما لفظی ترجمہ گوٚو پَس ییٚلہِ تِمو دۄشوٕیو اِسلام اوٚن برونٛٹھ برونٛٹھ پٔکِو صفہٕ کٔرِو برونٛٹھ برونٛٹھ مُکمل یوٚت یَتھ جاے چھِ واریاہ خٲلی یِم پَتہٕ یِن تِمَن گژھِ سہوٗلیت اِنشاء اللہ رۄب العالمیٖنَن چھُ وعدٕ دیُتمُت سفر منٛز درُستگی کٔرِتھ بیٚیَن خٲطرٕ جاے پٲدٕ کَرُن یہِ ہَسا چھُ موٗجوٗبات رحمتَن منٛز تَتھ پٮ۪ٹھ چھُس بہٕ رحمت پَنٕنۍ جٲری کَران رۄب کٔرِن سٲنِس حالَس پٮ۪ٹھ تہِ رحم یَتھ لفظَس چھُ غور کَرُن رۄب فرمان فلما اسلما بَس ییٚلہِ تِمو دۄشوٕیو یعنی اِبراہیٖم تہٕ اِسماعیٖل علیہ الصلوۃ والسلامو اِسلام اوٚن تِم بَنے مُسلمان تِم بَنے مُسلمان ییٚلہِ تُہۍ وۄنۍ اَتھ ترجُم پٔرِو تَتہِ نیرِ تۄہہِ ییٚلہِ تِم دُشوَے حُکمَس تعمیٖل کَرنَس خٲطرٕ گٔے تیار گوٚو ییٚتہِ نَسا مگر مَسلہٕ چھُ رۄبِ کایناتَن اوٚن لفظ اسلما اسلما گوٚو مُسلمان بَنُن اِسلام اَنُن ییٚتہِ نَسٕے چھُ اَسہِ فِکرِ تَران یہِ اِسلام بَنُن چھُ اَنُن چھُنہٕ زبٲنی جمع خرٕچ ہے بہٕ ہَسا چھُس بوٚڑ مُسلمان اِس سے کُچھ نہیں ہوگا نہ چھُ یہِ کاغذی کاروٲیی بہٕ چھُس واریاہَن جایَن فارم بَران تَتہِ لیکھان ریلِجَنَس منٛز اِسلام میون مذہب ہَسا چھُ اِسلام اِس سے کُچھ نہیں ہوگا اِسلام چھُ اللہ تعالیٰ ییٚتہِ نَسَن اَسہِ ہاوان اِسلام کیٛاہ گوٚو اِسلام گوٚو مول نیرِ نیٚچوٗ ہٮ۪تھ تہٕ نیٚچوٗ کَرِ گَردَن پیش یہِ گوٚو اِسلام فلما اسلما بَس ییٚلہِ تِم دُشوَے بَنے فرمان بردار اِسلام چھُ وَنٲنی فرمان بردٲری یہِ چھِ أسۍ ییٚمہِ زَب ٲخٕر زمانٕچ ویرایٹی کہِ أسۍ ہَسا چھِ اِسلام وَرٲے مُسلمان تُہۍ ٲسِو بوزٲنی واریاہ لُکھ چھِ میٖڈیاہَس منٛز تہِ چھُس بہٕ بوزان أسۍ ہَسا چھِ پرٛٮ۪کٹِسِنٛگ مُسلِم بیٛاکھ وَنان أسۍ چھِنہٕ نان پرٛٮ۪کٹِسِنٛگ مُسلِم یہِ چھُ ییٚمہِ زَمانٕکیو مُصیٖبتو منٛز اَکھ مُصیٖبت اگر تُہۍ اَص�ل پٲٹھۍ اَتھ اِصطلاحَس سٔنِو پرٛٮ۪کٹِسِنٛگ مُسلِم کیٛاہ گوٚو تہٕ نان پرٛٮ۪کٹِسِنٛگ مُسلِم کیٛاہ گوٚو پرٛٮ۪کٹِسِنٛگ مُسلِم گوٚو یُس اِسلام ہٮ۪تھ مُسلمان چھُ نان پرٛٮ۪کٹِسِنٛگ گوٚو یُس اِسلام وَرٲے مُسلمان چھُ وۄنۍ تَرِ تۄہہِ پانَے فِکرِ اِسلام وَرٲے مُسلمان کیٛاہ گوٚو سُہ گوٚو تیُتھُے ہُنٛد یُتھ نَفر دَپہِ بہٕ چھُس پَلو لٲگِتھ بیٛاکھ دَپہِ بہٕ چھُس پَلو لٲگِتھ تہِ ننٛگَے ییٚلہِ تٔمِس تِتھی پَلو مِثال کے طور پَر آسَن مثلاً یعنی تِتھۍ آسَن ٹرٛانسپیرَنٛٹ یُتھ کہِ تٔمۍ سُنٛد جِسم خاص کَر تِم اعضا یِن اَتھِ یِم زَن چھُپاونٕکۍ چھِ یِتھُے عرض چھُ کَرُن یہِ چھُ ییٚمہِ زَمانٕکیو مُصیٖبتو منٛز یُس یہِ وَنان چھِ بہٕ ہَسا چھُس پرٛٮ۪کٹِسِنٛگ مُسلِم یا نان پرٛٮ۪کٹِسِنٛگ مُسلِم اِسلامَس منٛز چھَ یی نہٕ یہِ دٔلیٖل زٕ چیٖز چھِی نہٕ اِسلامَس منٛز یِم چھِ سٲنۍ فِتنہٕ دیٖنَس منٛز نمبر اَکھ کہِ اِسلامہٕ وَرٲے مُسلمان نمبر زٕ اِسلامَس منٛز اِختِیٲری اٮ۪پروچ کہِ یہِ ہَسا چھِ مےٚ یہِ چھُ مےٚ ٹھیٖک قبوٗل یہِ چھُنہٕ مےٚ قبوٗل یہِ اِسلام مےٚ ہے ہی نہیں تُہۍ یۄس تہِ کٲنٛسہِ عربیُک معنی پِرٛژھِو مُسلِم کیٛاہ گوٚو سُہ دَپہِ یہِ چھِ وَنان تٔمِس اوٗنٛٹَس یۄس نَستہِ منٛز آسہِ ترٛاونہٕ آمٕژ نقیٖل اَمہِ پَتہٕ آسہِ تَتھ کَرنہٕ آمٕژ رَز تٔمِس آسہِ پَتہٕ پَکناوان مالِک أمِس اوٗنٛٹَس چھُنہٕ لۄگَل بَنُن صحیح یہِ آسہِ دٔچھُن کھووُر گَردَن نَژناوان یا اَمہِ منٛزٕ رَز ژٔٹِتھ ژَلان أمِس یی نہٕ تیٚلہِ وَننہٕ جَمَلُن مُسلِم کیٚنٛہہ أمِس چھُ یِوان وَننہٕ تیٚلہِ ییٚلہِ یہِ ژھۄپہٕ کٔرِتھ أمِس مالِکہٕ سٕنٛزِ رَزِ ہِنٛدٮ۪ن اِشارَن پَتہٕ چھُ آسان پَکان اِسلیے اَتھ معاملَس منٛز چھُ روزُن بیدار قُربٲنی ہُنٛد یہِ مضموٗن چھُ اَسہِ سَمجاوان فلما اسلما ییٚلہِ تِم دُشوَے بَنے مُسلمان اِبراہیٖم تہٕ اِسماعیٖل مُسلمان کَمہِ سۭتۍ بَنے ہُمۍ دوٚپ نیٚچوٗ آو حُکُم یہِ کَرون پیش ییٚمۍ دوٚپ مےٚ آو حُکُم مےٚ چھِ گَردَن کَرٕنۍ پیش یہِ پیشکَش یہِ برونٛٹھ کُن یُن یہِ سَرِ تسلیٖم خم کَرُن یہِ قبوٗل کَرُن یہِ عملاوُن یی چھُ اِسلام فرماوان اللہ تعالیٰ وَتَلَّهُ لِلْجَبِین اَمہِ پَتہٕ ترٛوو تِمو یہِ پَنُن بَچہٕ بۄن کُنَتھ تٔمۍ سُنٛد ڈٮ۪کہٕ پھِرُکھ تَل کُن کیٚنٛہہ شارحیٖن چھِ اَتھ یِتہِ کَران وضاحت کہِ بہرحال چھُ اِبراہیٖم علیہ الصلوۃ والسلام چھُ خلیل الرحمٰن اَتھ چھُنہٕ کٕہٕنۍ تہِ شک مگر یہِ چھُ مول مٲلِس چھُ اَتھَس منٛز پَنُن بَچہٕ سُہ تہِ چھُ یُس بُزرگی ہِنٛزِ وٲنٛسہِ منٛز چھُ میوٗلمُت سُہ تہِ چھُ وۄنۍ یُس زَن بُجرُک چھُ واحِد سہارٕ اَتھ موقعَس پٮ۪ٹھ کوٚر تِمو أمۍ سُنٛد بُتھ تَل کُن تٔمۍ سُنٛد ڈٮ۪کہٕ تَل کُن اَمہِ پَتہٕ فرماو اللہ تعالیٰ وَنادیناہُ اَن یا اِبراہیٖم وۄنۍ ییٚلہِ اَمہِ اَندازُک جذبہٕ یِوان چھُ برونٛٹھ کُنَتھ اِنسان چھُ دَپان ہے بہٕ پٮ۪مہٕ مُشکِلَس منٛز بہٕ کَتہِ ہٮ۪کہٕ یہِ کٔرِتھ مےٚ زیادٕ بار پیوٚو
وۄنۍ کیٛاہ بَنہِ؟ اِنسانَس چھِ یِمَے خیالات یِوان. یہِ فرمان بردے مُشکِل چھُ، مگر تُہۍ وٕچھِو ییٚلہِ أکِس اِنسانَس جذبہٕ چھُ آسان رۄبہِ کایناتَس برونٛٹھ کَنٮ۪تھ، سرِ تسلیٖم خم چھُ آسان، تٔمِس چھُ اللہُ تعالیٰ واریاہو مُشکِلاتو نِش نجات یِوان. یہِ تَرِ أکِس اِنسانَس تیٚلہِ فِکرِ ییٚلہِ تٔمِس یی جنت تہٕ جہنم سَمٕجھ، پَتہٕ یہِ سَمٕجھ کہِ جنت کۭژاہ بوٚڑ انعام چھُ، جہنم نِش نجات کوٗتاہ بوٚڑ مُبارک چھُ، پَتہٕ تَرِ تٔمِس فِکرِ یہِ عمل کیٛاہ یِوان مےٚ وَننہٕ، یہِ نَے چھُنہٕ کانٛہہ عملٕے. اگر کٲنٛسہِ اِنسانَس 60 ساس ؤری تہِ دُنیاہَس منٛز میلان، یہِ چھُ محال نامُمکِن. پَتہٕ اگر تِمَن 60 ساسَن ؤرِیَن سُہ سجدَسٕے منٛز تہِ آسہِ، توتہِ شوٗبہِ نہٕ تَتھ جنت انعام، نہ شوٗبہِ توتہِ تَتھ جہنم نِش نجات انعام. یہِ چھُ رۄب سُنٛد فضل، تٔمۍ کوٚر اَسہِ نِش یہِ بور حلقہٕ، تٔمۍ دیُت اَسہِ بِلکُل آسان حُکُم. تُہۍ وٕچھِو دِیِو سا زکات، کوٗتاہ ہَتھ منٛز دِژ اَسہِ صرف 250 رۄپیہِ، 750 گٔیے ژےٚ. گوٚو ییٚلہِ یہِ اِنسان گژھِ تیار، اچھا اَمہِ پَتہٕ چھُس یَتھٕے دُنیاہَس اَندَر دِمَے برکت، آخرَتَس منٛز دِمَے ضربہِ 10 کَم اَز کَم، عام شڈوٗل چھُ میون 7 ہَتھ ضرب دیُن، اَمہِ پَتہٕ میکسِمَم کوٗتاہ چھُ سُہ چھُ اِنَّ اللہ یَرزُقُ مَن یَشَاءُ بِغَیْرِ حِساب. اِسلیے ییٚلہِ اَکھ اِنسان جذبہٕ ہٮ۪تھ چھُ یِوان، اللہُ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ آسٲنی کَران. تٔمِس چھُنہٕ یِتھ پٲٹھۍ عام پٲٹھۍ اَسہِ دیٖنَس نِش ژَلنَس منٛز چھُ مَزٕ لَگان، ییٚلہِ دیٖنَس منٛز اَکھ اِنسان رۄب سُنٛد فرما بردار بَننُک تہٕ جذبہٕ تٔمِس اَندَر یِوان، تٔمِس چھُ تَمہِ کھۄتہٕ کوسوٗن زیادٕ مَزٕ لَگان رۄبہٕ سٕنٛزِ فرما بردٲری منٛز. مگر شرط چھُ آسان اَکھ قدم تُلُن، اللہُ تعالیٰ چھُس تورٕ 10 قدم یِوان. فرماوان وَنا دینا ہُہ اَنیا اِبراہیٖم، تِمو ہیوٚت ذبح کَرُن، رۄبَن لوے ناد اے اِبراہیٖم علیہ الصلوۃ والسلام. فرماوان قد صدقت الرؤیا، نیر سا ژےٚ کوٚرُتھ تصدیٖق خوابَس، خواب اوس حُکُم، ژےٚ کوٚرُتھ تَتھ تصدیٖق. گوٚو یُس أسۍ یَتھ زمانَس منٛز سَمجھان چھِ، مےٚ مون ہُہ تہِ مےٚ مون یہِ تہِ، یہِ چھُنہٕ توٚتام ماننہٕ یِوان یوٚتام نہٕ اِنسان شرٛاک چھُ اَتھَس کیٛاہ تُلان، بیٚیہِ یوٚتامَتھ نہٕ اِنسان أمِس جانوَرَس چھُ کھوورِ اَتھٕ تھپھ کَران. یہِ چھُس بہٕ وَنان مِثال، یہِ چھُ سٲرسٕے اِنسان سٕنٛز زِندگی اَندَر گژھان. یوٚتام نہٕ یہِ قدم تُلہِ، یوٚتام نہٕ یہِ عملی طور کینٛہہ کَرِ، توٚتام چھُ أمۍ سُنٛد تصدیٖق ہوے کَتھ، زبٲنی جمع خرٕچ، کاغذی کاروٲیی. یوٚتام نہٕ یہِ قدم تُلہِ، قدم تُلُن رۄبہِ کایِنات چھُس پَتہٕ یہِ حلقہٕ تہِ بَناوان، بیٚیہِ چھُس انعام تہِ دِوان. فرمونَس رۄبَن قد صدقت الرؤیا، ژےٚ کوٚرُتھ پَنُن خواب پوٚز ثٲبِت، حالانکہِ تِمو چَلٲوٕے نہٕ چھُرۍ بَچَس. یِم چھِ کینٛہہ وَنان تِمو چَلٲو، چلے اگر چَلٲوٕکھ تہِ مانو ییٚتہِ، مگر سُہ گوٚو نہٕ زخمی. اِسماعیٖل علیہ الصلوۃ والسلام گوٚو نہٕ ذبح، سُہ گوٚو نہٕ وفات، سُہ گوٚو پَتہٕ بَجہِ وٲنٛسہِ ووت سُہ بَنیو پیغمبر علیہ الصلوۃ والسلام، یُس پَتہٕ مٲلِس سۭتۍ کعبۃ اللہ کِس تعمیٖرَس اَندَر اوس تِمَن سۭتۍ سۭتۍ کٲم کَران. اِسلیے فرماوان اللہُ تعالیٰ قد صدقت الرؤیا اِنا کذٰلِکَ نَجزی المحسنین، أسۍ چھِ یِتھَے پٲٹھۍ نیکوکارَن بَدلہٕ دِوان. یہِ بَنیو نیکوکار، أمۍ تُل قدم، یِمو کٔر فرما بردٲری ہُنٛد اہتمام، اللہُ تعالیٰ ہَن دِتۍ تِم نیکوکار قرار. چوٗنٛکہِ اَتھ نہٕ ییٚتنَسٕے رُکہٕ بہٕ، آیات چھِ یِم طویٖل، مےٚ ہیٚکہِ اَمہِ اَندرٕ کینٛہہ آیاتَن ہُنٛد معنی مفہوٗم بیان کٔرِتھ، 5 آیاتَن ہُنٛد. تہٕ اَمہِ پَتہٕ یُس زَن قۄربٲنی ہِنٛدِس بارَس منٛز کینٛہہ اِلتِماسات چھِ، نمبر اَکھ یِہوٚے کہِ اَسہِ گژھِ یِہوٚے جذبہٕ آسُن، أسۍ چھِ یِہوٚے اِبراہیٖم علیہ الصلوۃ والسلامَن ہٕنٛزِ اَمہِ سُنت، یُس یہِ قۄربٲنی چھےٚ، اَمچی یاد یِمَن اَیامَن اَندَر تازٕ کَران. مگر اَتھ سۭتۍ سۭتۍ چھِ اَسہِ زٕ نۄقطہٕ سَمجھِنۍ. نمبر اَکھ، اِبراہیٖم علیہ الصلوۃ والسلامَن ہٕنٛز مِلت، تِہُنٛد طریٖقہٕ چھُنہٕ صرف دٔہمہِ عیٖذ کوٚر ماز کھیوٚن زیادٕ، بٔلکہِ تِہنٛدِس مِلتَس اَندَر چھِ سارے فہرِست توحیٖد. قُرآنِ مجیٖد کھوٗلِو تُہۍ پوٗرٕ ورق پَتہٕ ورق نیرِ تَتہِ اِبراہیٖم علیہ الصلوۃ والسلامَن یِہوٚے پیغام، اللہُ تعالیٰ سٕنٛز وحدٲنیت. تِہنٛدِس مِلتَس اَندَر چھُ شِرکٕچ مَذمت تہٕ مُخالفت، بہٕ ہَسا چھُس مٲلِس نِش تہِ بٔری ییٚلہِ سُہ شِرکَس پٮ۪ٹھ گوٚو، بہٕ ہَسا چھُس، مےٚ نَسا چھُنہٕ کٕہٕنۍ تہِ واسطہٕ تِمَن سۭتۍ یِم شِرکَس پٮ۪ٹھ آسان. یہِ چھُ قُرآنِ مجیٖد بٔرِتھ اِبراہیٖم علیہ الصلوۃ والسلامَن ہٕنٛدِ تذکِر سۭتۍ. کیٛاہ حسر تٔمِس اِنسان سٕنٛدِس یُس لَچھَن نہٕ کینٛہہ کَرورَن ہٕنٛدۍ جانوَر اَنہِ، مگر آز اَنہِ جانوَر دَپہِ یہِ گوٚو رۄبہٕ سٕنٛزِ وَتہِ منٛز، تِکیٛازِ آز چھُ سُہ پَران قُلْ اِنَّ الصَّلاتِ وَالنُسُكِ وَمَحْيَايَ وَمَمَاتِ لِلَّهِ رَبِّ الْعَالَمِينَ لَا شَرِيكَ لَهُ، پٔتمہِ رٮ۪تَے اوس فَلٲنۍ قبرِ پٮ۪ٹھ ژھاوُل ہٮ۪تھ گوٚمُت،
نَیہِ رٮ۪تہٕ چھُس فلٲنۍ قبرِ پٮ۪ٹھ کَٹھ ہٮ۪تھ گژھُن، کیٛاہ حسر تٔمِس اِنسان سۭتۍ یِمن قۄربٲنِیَن. مُشرِک سٕنٛز عبادت چھِ اَکھ اَکھ رَس زایہِ. رۄبہِ کایِناتَن کوٚر نہٕ کٲنٛسہِ تہِ بنٛدَس شِرکَس سۭتۍ لِحاظ، اگر أسۍ لِحاظ کَرِ ہا تیٚلہِ کَرِ ہا رسول اکرم صلی اللہ علیہ وسلم. تِمن تہِ فرمووُن لَ اِن اَشرَکْتَ، اگر تۄہہِ نِش تہِ شِرک سرزد گژھِ ہا لَ یَحبَطَنَّ عَمَلُک، تُہُنٛد سٲرٕے عمل گژھِ ہا ضایہِ. تِمن بعد کُس نفر دَپہِ مےٚ شِرکَس خٲطرٕ لایسَنٕس، میٛانہِ خٲطرٕ چھِ سارے تِم وَتہٕ یَلہٕ. اسلیے اَتھ بارَس منٛز روٗزِو بیدار. دوٚیِم چیٖز یُس اَسہِ اِبراہیٖم علیہ صلاتُ وَسلامَن یُس اَتھ واقعَس منٛز چھُ، سُہ گوٚو والدینَن ہُنٛد بَچَن سۭتۍ رُت سلوٗک، بَچَن ہٕنٛز والدینَن ہٕنٛز فرمانبردٲری. یہِ چھُ قۄربٲنی برونٛٹھ، یہِ چیٖز چھُ فرض، قۄربٲنی چھِ سُنت جمہوٗر علماء اُمَتَن نِش. اَمہِ پَتہٕ چھُ اِبراہیٖم علیہ صلاتُ وَسلامَن ہِنٛدِس طٔریٖقَس اَنٛدَر الرَّبْطُ بِالمَرْکَز. تُہۍ وٕچھِو تِمو کوٚر کعبَتُ اللہ تعمیٖر، تِمو کوٚر اَتھ خٲطرٕ دُعا. اِسلیے اَسہِ گژھِ یِمَن حرمینَن ہُنٛد عظمت، تِہُنٛد تقدُس آسُن ایٖمانُک حِصہٕ، تَتھ سۭتۍ گژھِ اَسہِ وَلِہانہٕ عقیٖدَت آسُن ہمیشہٕ. یُس یورٕ مارِ کَٹھ، ہورٕ آسہِ حرمینَن ہُنٛد ناو بوٗزِتھ آسہِ تٔمِس نفرت سۭتۍ دَزان، یہِ اِبراہیٖم علیہ السلام کہِ طٔریٖقہٕ پَر نہیں ہے. رۄبَن دیُت سوٗرت الکوثرَس منٛز قۄربٲنی ہُنٛد حُکُم، مگر گۄڈٕ فرمو فَصَلِ رۄبِّکَ، اَدٕ فرمو وَنہَر، بے نمٲزِس کیٛاہ حسر تٔمۍ سٕنٛز قۄربٲنی کَرنَس. قۄربٲنی چھِ اَکھ خٲرات رۄبہٕ سٕنٛزِ وَتہِ منٛز، اَتھ چھُنہٕ کٕہٕنۍ تہِ شَک، مگر زکات چھےٚ فرض، یُس رُکنہِ دیٖن چھُ. یُس زکاتَس مُنکِر آسہِ، تٔمۍ سٕنٛز قۄربٲنی چھِ سوالیہ نِشان تٔمِس، سۄ کَتھ لَگہِ. تِکیٛازِ ابوٗ بکر صدیٖق رضی اللہ عنہ فرما اِنَّ اللہ لَا یَقْبَلُ تَطَوُّعَ الْعَبْدِ مَا لَمْ يَأْتِ بِالْفَرَائِض. یُس نہٕ فرض آسہِ پالان، تَس سٕنٛدۍ نفل تہٕ سُنت کَتھ لَگان. اِسلیے یِم چھِ کیٚنٛہہ نُقات. یِتھَے پٲٹھۍ چھُ بیٛاکھ نۄقطہٕ، سُہ گوٚو حرام. یہِ تہِ آو بوزنہٕ کہِ یِمَن عیامَن منٛز ووٚن کٲنٛسہِ نفرَن دَفتَرَس منٛز، آز دِیِو کیٚنٛہہ تِکیٛازِ قۄربان کَٹھ چھُ اَنُن. ییٚلہِ قۄربان کَٹھ تہِ آسَن حرامَس اَننہٕ یِوان، تیٚلہِ کیٛاہ آسہِ صوٗرت حال؟ اَکٮ۪ن چھِ أسۍ سوال کَران، أمِس حظ چھُکھ یہِ لٲجمٕژ یہِ ٹِکٮ۪ٹ کیٛاہ تھامَتھ؟ راتھ چھُ یِہوٚے سوال اَکھ کَران. تَتھ خٲطرٕ حظ چھُ گوٚد پٮ۪وان کَرُن کَنَس، یہِ چھُ معموٗلی لۄکُٹ اَکھ، اَمہِ سۭتۍ ما گژھِ کیٚنٛہہ. یِم 30,000 یِمَن یہِ اَننہٕ آو، تِم 30,000 کَتہِ آے؟ یہِ چھُنہٕ پَتہٕے. عیٖدگاہَس منٛز گوٚو نَفر اَکھ، دوٚپہَس أمِس دِ 30,000، دَپان سُہ لایہِ ہا نہٕ 20,000 تہِ کینٛہہ، دوٚپُن بِسمہِ اللہ، برابر 560 کٔرِن پیش. اَمہِ پَتہٕ ییٚلہِ یہِ درٛاو، اَمہِ پَتہٕ چھُو گُزراوان، اَمہِ پَتہٕ دوٚپُن ہے یِم ہا چھِ تقریٖب پَہَن ہٲوِن ساتھِس، دوٚپمَس یِم چھِ سٲری نقلی. نقلی پونٛسَن چھُ ہٮ۪وان نَفر کَٹھ، ہورٕ چھُ دَپان مےٚ سوٗز سُنِس ران، فلٲنۍ رِشتہٕ دارَس سوٗزُم یہِ، ہُمِس اِن اللہ طیب، بے شک چھُ اللہ تعالیٰ پاک، لا یقبلوا الا طیبا، سُہ چھُ پاکٕے قبوٗل کَران. اِسلیے ضٔروٗرت چھِ یِم ییٚتہِ اَسہِ اِبراہیٖم علیہ صلاتُ وَسلامُن یہِ سُنت چھِ پالان، تَتہِ گژھو تِہِنٛدۍ باقٕے یِم زَن تعلیٖمات تہٕ اِرشادات چھِ تِمَن پٮ۪ٹھ تہِ نظر تھاوان. واریاہ لُکھ چھِ وٕچھنہٕ یِوان مَستوٗراتَن سوزان قُربان، بِلخصوٗص سرینگرَس منٛز، اَمہِ پَتہٕ آسان تِم تَتھ حیاتَس منٛز یۄس نہٕ قٲبلہِ قبوٗل چھِ. حیا چھُ لازِم فرض، قۄربٲنی چھِ سوزٕنۍ سُنت تہٕ مُستحب. اگر گَری کٲنٛسہِ گژھِ ختم، خاندان آسہِ بوٚڑ، کِہیٖنۍ مجبوٗری چھَنہٕ لوٗکَن سوزُن. وۄنۍ اگر سوزُن زیادٕ کھۄتہٕ زیادٕ وَنو اَتھ، یہِ چھُ سوزُن مُستحب لوٗکَن، مگر حیا چھُ لَتہٕ مُنٛڈ کَران. بیٛاکھ نفر چھُ بَچَس دِوان بایِک، نیر سا ژٕ قۄربان ہٮ۪تھ، اَتوار چھَس تٔمۍ سٕنٛز پاے کہِ شاید گژھِ یِہوٚے آز قۄربان، نٔتیٖجہٕ چھُ نیران شاید چھِ ساروی کھۄتہٕ زیادٕ ایٚکسِڈٮ۪نٛٹٕس گژھان عیٖز پٮ۪ٹھ، تِکیٛازِ بَچَس یَتھ آسہِ سوزُن فلٲنِس قۄربان. یِتھِس موقعَس پٮ۪ٹھ چھُ سوالیہ نِشان بَنان سانٮ۪ن یِمَن قۄربٲنِیَن، ییٚلہِ نہٕ أسۍ بُنیٲدی پیغامَن، بُنیٲدی مَسلَن واتو. بہرحال معاملات تہٕ احکامات چھِ واریاہ یِم زَن تُہۍ بوزان چھِو، فِقہی احکام تہِ چھِ واریاہ، کوٗت کُس لَوِ، کَمہِ آیہِ چھُ ذبح کَرُن، کیٛاہ معاملات، تِم چھِ واریاہ، تِم چھِ تُہۍ بوزان. مگر ساروی کھۄتہٕ اَہم چھُ بُنیادَس پٮ۪ٹھ نظر تھاوٕنۍ. قۄربٲنی چھُ ساروی کھۄتہٕ، یہِ چھُ پرٛٮ۪کٹِکَل اَکھ کَرناونہٕ یِوان اَسہِ پوٗرٕ ؤریَس منٛز کہِ ژٕ ہسا ییٚلہِ تہِ کانٛہہ رۄبہٕ سُنٛد حُکُم یی، ژٕ آسَکھ تِتھٕے پٲٹھۍ پَنٕنہِ خواہِشہِ کَران خۄش. حالانٛکہِ مےٚ چھُنہٕ یَتھ چیٖزَس سۭتۍ اِتفاق، یُس مےٚ وٕچھ أکۍ لیوٗکھمُت یہِ عبارت، یہِ قۄربٲنی ہسا چھِ سِمبالِک علامتی، نہ سا چھَنہٕ حقیٖقی کینٛہہ، نعوذ باللہ، ایسا کہنا صحیح نہیں. یہِ گوٚو اَتھارٹی بَنُن دیٖنَس منٛز، پنٛنہِ طرفہٕ شریعتَس منٛز کَتھٕ کَرنہِ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ. قۄربٲنی چھِ بذات خۄد عبادت، یہِ چھُ سُنت سانہِ تالہِ پٮ۪ٹھ، مگر اَتھ پَتہٕ کَنۍ چھُ واریاہ تربیتُک پیغام.
یُس پیغام اَسہِ رَٹنُک چھُ ضروٗرت، ساروی کھۄتہٕ اہم کہِ خواہِشاتَن ذبح کَرُن ییٚلہِ رۄبہِ کاینات سُنٛد حُکُم آسہِ یِوان بیٚیہِ محمد الرسول اللہ صلی اللہ علیہ وسلم. رۄب العالمیٖن کٔر اَسہِ سارنٕے اَصلُک ہِدایت، بیٚیہِ دِیِن اَسہِ سُہ احکام دیٖن بہتر سے بہتر اَندازَس سَمجھنُک، بیٚیہِ تِمَن پٮ۪ٹھ عمل پیرا سَپدَنُک توفیٖق. وآخر دعوانا الحمدُ للہ رب العالمین.